ٹاٹھیو جگرو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو جگرو، سون أزیُک موضوع چھُ وٲحد ناوٕتۍ تہٕ جمع ناوٕتۍ۔ یعنی یُس أسۍ سبق پران ٲسۍ وٕنیُک تانٮ۪تھ، یعنی یُس اَسہِ سبق پوٚر، ییٚمِچ أسۍ ایٚگزرسایز کران چھِ، ییٚمِکۍ سوالن ہٕنٛدۍ جواب أسۍ لیکھان چھِ، ماچھ چھِ تُلان، أتھۍ سبقس منٛز چھُ تۄہہِ سوال نمبر 5۔ یعنی سوال نمبر 5 یُس چھُ تۄہہِ، اَتھ منٛز کیٛاہ سا چھُ اَسہِ سوال وَنان؟ سوال چھُ یِتھ پٲٹھۍ زِ وٲحد ناوتِس مُقابل لیکھِو جمع ناوٕتۍ۔ ٹاٹھیو جگرو، گۄڈٕنٮ۪تھ چھُس بہٕ یژھان تۄہہِ یہِ وَنُن زِ وٲحد ناوُت کیٛاہ گوٚو تہٕ جمع ناوُت گوٚو کیٛاہ۔ تہٕ تۄہہِ یی پَتہٕ پانَے سمجھ زِ أسۍ کَتَتھ کیٛاہ لیکھو۔ یعنی وٲحد ناوُت تہٕ جمع ناوُت لیکھنہٕ برونٛٹھ کَرٕ بہٕ گۄڈٕنٮ۪تھ تۄہہِ یِہٕنٛز تعریٖف بیان زِ وٲحد ناوُت گوٚو کیٛاہ، جمع ناوُت گوٚو کیٛاہ۔ ٹاٹھیو جگرو، وٲحد ناوتٕچ تعریٖف لیٚچھ مےٚ یِتھ پٲٹھۍ، وٲحد ناوُت گوٚو سُہ ناوُت یُس صرف أکِس ناوتِس ظٲہِر کَرِ۔ یعنی یُس ناوُت کَتھ چھِ وَنان؟ تۄہہِ چھُو پوٚرمُت اسم اردوٗوَس منٛز، أتھۍ چھِ وَنان ناوُت کٲشِر پٲٹھۍ۔ یعنی یُس أکِس ناوتِس، أکِس اسمَس ظٲہِر کَرِ۔ اسم چھُ تۄہہِ پوٚرمُت، جاے چھِ، شخص چھِ، چیٖز چھِ، یِم تہِ دُنیاہَس منٛز چیٖز چھِ، جاے چھِ، شخص چھِ، یِمَن چھِ أسۍ وَنان اسم، یِمنٕے چھِ وَنان ناوُت کٲشرَس منٛز۔ تہٕ أتھۍ لیوٚکھ مےٚ مثلاً کِتاب، اگر اَکھ کِتاب آسہِ، یہِ گوٚو وٲحد ناوُت۔ یا کاپی آسہِ، کوٗر آسہِ، کۄکُر آسہِ، زنٛگ آسہِ، أچھ آسہِ، یعنی اَکُے آسہِ، أکِس چھِ وَنان وٲحد۔ تہٕ یِتھَے پٲٹھۍ چھُ اَسہِ جمع ناوُت۔ ٹاٹھیو جگرو، اَمِچ تعریٖف یِتھ پٲٹھۍ، جمع ناوُت گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ ناوتَن ظٲہِر کَرِ۔ یعنی یَتھ منٛز اَکُے ناوُت یی نہٕ کینٛہہ، بلکہِ اَکہِ علاوٕ یِن۔ مثال کے طور پر پٮ۪ٹھ کَنہِ لیٚچھو اَسہِ کِتاب، یہِ گوٚو وٲحد ناوُت۔ ییٚلہِ أسۍ بۄنہٕ کَنہِ لیکھو جمعس منٛز کِتاب، کِتابہٕ، کاپی اَکٕے، کاپیہِ، کوٗر، کورِ۔ اَتہِ وَنیٛاو مےٚ أچھ، اگر اَکٕے آسہِ، أچھ، ییٚلہِ اَکہِ علاوٕ آسَن، أچھِ، زنٛگ، زنٛگہٕ، نٔر، نَرِ۔ سمجھ یِوان تۄہہِ؟ گوٚو، وٲحد ناوُت گوٚو یُس صرف أکِس ناوتِس ظٲہِر کَرِ، جمع ناوُت گوٚو یُس اَکہِ کھۄتہٕ زیادٕ ناوتَن ظٲہِر کَرِ۔ تہٕ ٹاٹھیو جگرو، اَسہِ چھُ یَتھ منٛز دِتھ کہِ تُہۍ لیکھِو سا، مثال نمبر 1 چھُ اَسہِ۔ مثال نمبر 1 چھُ اَسہِ، گۄڈٕنٮ۪تھ سوٗنٛچزیو تُہۍ، مثال 1 چھُ اَسہِ کِتابہِ پٮ۪ٹھ چھُ دِتھ، صفہٕ نمبر چھُ تۄہہِ 73، یعنی 73، 73 چھُ۔ مثال نمبر 1 چھُ سیٖر، سیرِ۔ یِم مکانَس سۭتۍ لگان چھِ۔ أکِس سیرِ کیٛاہ وَنو؟ سیٖر۔ ییٚلہِ واریاہ آسَن سیرِ، پَتہٕ ٲسِن یِم زٕ، پَتہٕ ٲسِن یِم 100، پَتہٕ ٲسِن یِم 1000۔ أکِس چھِ وَنان اَکھ وٲحد، ییٚلہِ اَکہِ علاوٕ ییٖتیٛاہ تہِ آسَن، لَچھ آسنا، کۭتیٛاہ آسنا، یعنی بے شُمار آسنا۔ سیٖر، سیرِ، کوٗر، کورِ۔ یِتھَے پٲٹھۍ چھُ اَسہِ بۄنہٕ کَنہِ دِتھ، وۄنۍ چھِ دَپان اَسہِ تُہۍ دِیِو سا یِمَن، یعنی جمع۔ تُلٕر، تیٚلہِ کیٛاہ لیکھو أسۍ یَتھ؟ تُلرِ۔ یِتھَے پٲٹھۍ چھُ پٔتٕر، تیٚلہِ کیٛاہ لیکھوس أسۍ؟ پٔترِ۔ یِتھَے پٲٹھۍ چھُ کانٛگٕر، دَپان چھُنہ کانٛگرِ۔ یِتھَے پٲٹھۍ چھُ گۄگٕج، کھٮ۪مٕژ آسیو، گۄگجہِ۔ گۄگجہِ، زۄتٕنۍ، زۄتٕنۍ آسیو تۄہہِ وٕچھمُت۔ زۄتٕنۍ چھِ وَنان أسۍ زٕچھِ کٔمِس۔ زۄتٕنۍ گوٚو اَکھ، زۄتنہِ، زۄتنہِ۔ یِتھَے پٲٹھۍ چھِ لیٚج۔ لیٚج کیٛاہ گوٚو؟ لیٚج چھوا وٕچھمُت؟ لیٚج یُس اَتھ گَرَس منٛز آسان چھِ۔ لیٚج اگر اَکٕے آسہِ، ییٚلہِ واریاہ آسَن، لیٚجہِ۔ یِتھَے پٲٹھۍ چھِ ژٔر، ژَرِ۔ یِتھَے پٲٹھۍ چھِ گٔر، تیٚلہِ کیٛاہ یَتھ؟ گَرِ۔ یعنی اگر اَکٕے آسہِ، تیٚلہِ کیٛاہ گٔر؟ اگر واریاہ آسَن، زٕ ٲسۍتَن، ترٛےٚ ٲسۍتَن، ژور، مےٚ ووٚن اَکہِ علاوٕ، یہِ گوٚو گَرِ۔ نٔر، نٔر گٔے یہِ، اگر أسۍ لیکھو اَکٕے، تیٚلہِ گٔے نٔر، تیٚلہِ کیٛاہ یِیَس جمع؟ جمع ناوُت یِیَس نَرِ۔ یِتھَے پٲٹھۍ چھِ أنۍ۔ أمۍ چھِ اَتہِ ٹاٹھیو جِگرو ہٲوِتھ، یعنی زَنہِ کُن۔ اگر وٕچھ عام طور وَنو، یہِ ہیٚکہِ جمعس منٛز تہِ تبدیٖل گٔژھِتھ، مگر یہِ چھُ أنۍ، اَتہِ چھُ زَنہِ کُن اِشارٕ، گوٚو اَنہِ، یعنی واریاہ اَنہِ۔ اَنہِ چھِنہٕ لفظ کینٛہہ۔ لٔٹ، لَچہِ۔ یِتھَے پٲٹھۍ چھِ کِتاب، ہیٚرِ کَنہِ لیوٚکھ مےٚ ہُہ کھیوٚت تَتھ، کِتاب، کِتابہٕ۔ اَمہِ پَتہٕ چھُ اَسہِ ٹاٹھیو جِگرو دوٚیِم مِثال، دوٚیِم مِثال تہِ سَمجھِو تُہۍ۔ مِثال دوٚیِم چھُ اَسہِ زنٛگ، زنٛگہٕ۔ اوٚتام ٲسۍ أسۍ زیٖر ترٛاوان، یعنی تُلٕر، تُلرِ، کانٛگٕر، کانٛگرِ، پٔتٕر، پٔترِ، گۄگٕج، گۄگجہِ، زۄتنہِ، زۄتنہِ، لیٚج، لیٚجہِ۔ وۄنۍ چھُ اَسہِ بدل پٲٹھۍ زنٛگ، زنٛگہٕ۔ سمجھ آوا تۄہہِ؟ یِتھے پٲٹھۍ کِتاب، کِتابہٕ۔ اَمہِ پتہٕ کیٛاہ سا چھُ اَسہِ لیکھُن یَتھ؟ اَل۔ تیٚلہِ کیٛاہ لیکھو أسۍ؟ اَلہٕ۔ ٹھوٗل، ٹھوٗل چھُ ٹاٹھیو جِگرو وٲحد تہِ یِوان یی، جمع تہِ، تِکیٛازِ ٹھوٗل چھُ ٹھوٗلٕے۔ اَتھ چھُ یعنی جمع تہِ تی، اَتھ چھُ وٲحد تہِ تی۔ أکِس تہِ وَنو أسۍ ٹھوٗل، واریاہَن تہِ وَنو ٹھوٗل۔ یِتھے پٲٹھۍ چھُ دٔلیٖل، گوٚو دٔلیٖلہٕ، دٔلیٖلہٕ۔ ییٚلہِ اَکٕے آسہِ، تیٚلہِ گٔے دٔلیٖل، دٔلیٖل۔ ژادر، گۄڈٕ آسہِ تۄہہِ آز وارٕ کارٕ یِژٕے یہِ۔ ژادر ٲسۍ ٹاٹھیو جِگرو برونٛٹھ بَناوان، سٮ۪ٹھاہ گرم، یُس زَن أسۍ تیٖرَن ہُنٛد ییر چھُ آسان، اَتھ ییرَس ٲسۍ پَتہٕ سانہِ ماجہِ، یعنی برونٛٹھ پرٛانہِ زَنہِ، تِم آسہٕ کَتان یٔنٛدرَس پٮ۪ٹھ، یٔنٛدٕر تہِ آسہِ نہٕ تۄہہِ خٲر سان یوٚت کینٛہہ، تہٕ اَمہِ پَتہٕ ٲسۍ پَتہٕ اَتھ وووُر، وووُر اوس ژادر بَناوَن وول، تہٕ ژادر، أکِس وَنو ژادر، ییٚلہِ واریاہ آسَن تیٚلہِ گوٚو ژادرٕ، ژادرٕ۔ یِتھے پٲٹھۍ چھُ دۄس، دۄس آسیو نہٕ تۄہہِ آز یِوان سمجھ کینٛہہ۔ یَتھ تُہۍ وَنان چھِو مِثال کے طور پر دیوار۔ سمجھ آوا تۄہہِ؟ یعنی دۄس، کَنہِ دۄس آسان، زیٖٹھ دۄس آسان، دۄس، تیٚلہِ کیٛاہ وَنو؟ دۄسہٕ، دۄسہٕ۔ یِتھے پٲٹھۍ چھِ پھٮ۪ژ، پھٮ۪ژ چھو پَتہ کیٛاہ؟ کَنہٕ پھٮ۪ژ، پھٮ۪ژ، أکِس وَنو پھٮ۪ژ، تہٕ ییٚلہِ واریاہ آسَن، تیٚلہِ وَنو أسۍ یہِ پھٮ۪ژٕ۔ یِتھے پٲٹھۍ چھِ کِنٛز، کِنٛز چھو پَتہ؟ کِنٛز ٲس مشہوٗر چیٖزا اَکھ۔ آز چھُ پلیٹ گٔمٕتۍ مشہوٗر، آز چھِ باقٕے باقٕے۔ کِنٛز کیٛاہ سا ٲس، یعنی یَتھ منٛز زَن سٲنۍ مٲج بیٚنہِ کوٗر برونٛٹھ بَتہٕ کھٮ۪وان ٲس، یہِ کِنٛز تہِ ٲس بَڑٕ مشہوٗر۔ کِنٛز، کِنٛزٕ۔ أکِس گٔے کِنٛز تہٕ کِنٛزٕ گٔے واریاہ۔ ٹۄپھ۔ ٹۄپھ چھُو تۄہہِ پَتہٕے، ماچھ تُلر دِوان ٹۄپھ، بوٚمبُر دِوان ٹۄپھ۔ أکِس ٹۄپھِ وَنو ٹۄپھ۔ ٹۄپھِ، ییٚلہِ ٹۄپھ آسہِ، اَتھ گٔے ٹۄپہٕ، ٹۄپہٕ۔ یِتھے پٲٹھۍ چھُ ٹاٹھیو جِگرو اَسہِ وۄنۍ ترٛیٚیِم مِثال۔ ترٛیٚیِم مِثال چھِ اَسہِ کُل، کُلۍ۔ اَتہِ چھِ اَسہِ وۄنۍ تالر کَرٕنۍ اِستعمال۔ شُر، شُرۍ۔ یعنی وۄنۍ چھُنہٕ اَسہِ ٹۄپہٕ، کِنٛزٕ، پھٮ۪ژٕ، أسۍ چھُنہٕ کینٛہہ اِستعمال، وۄنۍ چھُ اَسہِ تالر کَرٕنۍ اِستعمال۔ اَسہِ چھُ یَتَتھ لیوٚکھمُت کُل، اَتھ یی کُلۍ، تھٲیِو نظر کِتھ پٲٹھۍ یی کُلۍ۔ کیف، پیش، لام تہٕ گٔے تالر، یعنی اوٚڑُے لۄکُٹ یَتھ تُہۍ وَنان چھِو، گوٚو کُلۍ۔ یِتھَے پٲٹھۍ چھُ شُر، شُر چھِ أسۍ أکِس شُرِس وَنان، ییٚلہِ واریاہ آسَن تیٚلہِ گوٚو شُرۍ، شیٖن پیش رے تہٕ بیٚیہِ گژھِ ترٛاوٕنۍ تالر، یعنی اوٚڑُے لۄکُٹ یہِ۔ یِتھَے پٲٹھۍ چھُ گُر، ییٚلہِ واریاہ آسَن، أکِس وَنو أسۍ گُر، ییٚلہِ وۄنۍ واریاہ آسَن تیٚلہِ گوٚو گُرۍ، تیٚلہِ چھِ گاف پیش رے، بیٚیہِ چھِس ترٛاوٕنۍ ٹاٹھیو جِگرو تالر۔ یِتھَے پٲٹھۍ چھُ زُر، یِتھَے پٲٹھۍ زے پیش رے تہٕ بیٚیہِ گوٚس تالر۔ یِتھَے پٲٹھۍ چھُ زوٚر، أکِس چھِنہ أسۍ وَنان زوٚر، یۄس أسۍ وَنان چھِ، أسۍ چھِ وَنان اکثر وَنان زوٚڑ، مگر أصلی چھُ زوٚر۔ تیٚلہِ کیٛاہ گوٚس؟ تیٚلہِ گوٚو زٔرۍ۔ زے، ٲ، رے تہٕ بیٚیہِ گوٚس تالر، زٔرۍ۔ یِتھَے پٲٹھۍ چھُ وۄدُر۔ وۄدُر چھُ آسان ٹاٹھیو جِگرو آبَس منٛز، یُس زَن گاڈٕ کھٮ۪وان چھُ۔ وۄدٕرۍ۔ ہاں، وۄدٕرۍ۔ تہٕ بیٚیہِ ترٛاوُن تالر۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو جِگرو اَسہِ بیٛاکھ مِثال اَسہِ۔ یِتھَے پٲٹھۍ مِثال نمبر 4۔ مِثال نمبر 4 چھُ اَسہِ اورٕ دِتھ ووٚٹ۔ اَتھ یی ؤٹۍ، اَتہِ یی واو، ٲ، ٹے تہٕ بیٚیہِ تالر ؤٹۍ۔ اَتہِ مِثال دِتھ، یِتھَے پٲٹھۍ چھُ ژوٗنٛگ، ژے واو نوٗن گاف، ژے ٲ نوٗن گاف تہٕ بیٚیہِ تالر گوٚو ژٲنٛگۍ۔ یِتھَے پٲٹھۍ چھُ نوٚٹ، نوٚٹِس کیٛاہ یی تیٚلہِ؟ تیٚلہِ گوٚو نٔٹۍ، نوٗن، ٲ، ٹے تہٕ بیٚیہِ تالر نٔٹۍ۔ ہوٚٹ، یِتھَے پٲٹھۍ اَکھ ہوٚٹۍ، ہے، ٹے تہٕ بیٚیہِ ترٛاوٕنۍ تالر، ہوٚٹۍ۔ یِتھَے پٲٹھۍ گوٚو موٚت، مٔتۍ، میٖم، ٲ، ٹے تہٕ بیٚیہِ تالر۔ یِتھَے گوٚو پوٚژھ، أکِس وَنو أسۍ پوٚژھ، ییٚلہِ واریاہ آسَن، تیٚلہِ گوٚو پوٚژھۍ۔ پے، ٲ، ژھ تہٕ بیٚیہِ گٔژھ تَر، پٔژھۍ۔ یِتھَے پٲٹھۍ کیُم، أکِس چھِ وَنان أسۍ کیُم، ییٚلہِ واریاہ آسَن تیٚلہِ کیٛاہ گٔے؟ کیٚمۍ۔ کیف، یے، میٖم تہٕ بیٚیہِ گژھِ تَر، ہاں؟ کیٚمۍ۔ یِتھَے پٲٹھۍ چھُ کھُنٛڈ، کھٔنٛڈۍ۔ اَتھ پٮ۪ٹھ ترٛاوُن ٹَش، یہِ گوٚو تَر۔ یِتھَے پٲٹھۍ چھُ کیٛاہ؟ پوٚد۔ تا پوٚد چھا پوٚد آسان؟ ہورٕ تٔلمِس پوٚد، پٔدۍ۔ پ، پٔدۍ۔ ٹاٹھیو جِگرو، یہِ اوس اَسہِ، یعنی آزٕ وٲحد ناوُت تہٕ جمع ناوتَس مُتعلِق سون آزٕ موضوع۔ تہٕ اِنشاء اللہ باقٕے سوال یِم اَسہِ چھِ، تہٕ یہِ تہِ چھُ گرٛامرَس مُطٲبِق، تہٕ یہِ کَرو أسۍ بیٚکِس کلاسَس منٛز کَرنٕچ کوٗشِش۔ توٚتامَتھ ٲسِن اِجازت۔